هو نفر بوچه I see نباسه ایچ زور میده چه باسه؟ هه دلسه آلو کارس؟ واسه اون هی هی چانی آواز کج باش هی هی بایا چی های باو رو هیو یا پرسه؟ یور بل یور بل هی واسه اون وچ گه دلیل چه زوری ما چو؟ کات بات کارس؟ گرچی تماشه هیو پس پر چو تماشه هیو باسه؟ تلسه یپری تلسه امس پرس گڈ چھ مے باسان یہ چھ جامن مز تہ کہین تلسہ امس پرس نا پاو پتہ کت چھ روزان یہ کس پیٹھ آو یور کھوجن مارن سی ڈائن گھنٹن کرمس حکومت سٹی کھانٹ پوریس مز بی بنا پڑے بنا پڑے بنا پڑے اے ام چھ یہ چھ برائی ہند کم چھ نیبرم برائی ہند ہتا یار مچ مے گھری تہ کی نہ مغزی کام کرن گھری ہاں لچھن مز وچھ مے گھری کھوجن مارن سی ژٕ ما چھ ژور ژےٚ کیاہ چھی ناو اتا یار اسہِ نہ چھُنہٕ ژوٗر ووٗر بہٕ چھُس گامہٕ پٮ۪ٹھ ووتمُت گامہٕ پٮ۪ٹھ تۄہہِ چھُوا اسہِ گامٕکۍ ژوٗر باسان اگرے اسہِ گامٕکۍ شِکسٕے یوت کٕنو نا تۄہہِ بختاوار شہرٕکۍ ہیٚمو سٲری مٔلۍ أمِس ہسا چھُے دٮ۪ماغ کھۄجن مارنس یہِ وَن تَم اَتھ چیٖز کاڈ واڈ چھُیا کاڈ بہٕ حظ کَڑے پیوٚٹھُس پٮ۪ٹھ پٕنٛژٕہ کاڈ اکھ زٕ ترٛےٚ ہے رٹہٕ نہ ہے سُہ کاڈ نہ سا آیڈینٹی کارڈ چھُ یا آیڈینٹی کارڈ زن چھُن تھومُتُے ہے کارڈ وٕچھ سا ہے بایا یہِ چھُ یا کارڈ آیڈینٹی کارڈ اَدٕ چھا رۄپیہِ ہَتھ ہتا یارٕ یتھ پٮ۪ٹھ نے فوٹوٕے چھُنہٕ یہِ چھُے کارڈ فوٹو چھُسے بہٕ پانے یِم گٔے پرٛٮ۪تھ کُنہِ فنٛکشن فری ہیٚچھان ٲسۍ نا رچے ننٛگہٕ تارِ ٲسۍ ہے بھٲے لال یپٲرۍ مےٚ اوس کران پُلیٖس تہٕ آرمی یہِ تلٲشی تِمو مۄکلوا أمِس کٲشرِس وَسہِ نہ یہِ زانٛہہ نکھ أسۍ کیاہ حظ کرو یہِ چھُ پیٚٹھِم آرڈر گورمینٹُک أسۍ کیاہ وَنو سٲنۍ کٲم چھِ اَسہِ کٔر تلٲشی یپٲرۍ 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 برادر بوٗٹھ تھٲیوا ییٚتی ہتا یارٕ کیاہ تھا ییٚتہِ چھُ فنٛکشن بہٕ کیاہ تھاو میٖلس توٗرِ بوٗٹھ ژےٚ چھے نہ پَژٕے ژےٚ چھی نہ مولوٗمٕے وٕنۍ نہ یہِ چھُ نوٚو قونوٗن بَنیومُت نوٚو قونوٗن بوٗٹھ کَڑُن ییٚتٮ۪ن اَتہِ چھِ فنٛکشن چلان کانٛہہ تہِ پارٹی ٲسِن کانٛہہ فنٛکشن ٲسِن
کن تہ جائے یہ درو نو قانون امریکہ ہس مز یہ صدر بشس لومت امریکہ مز بٹ کھور ادھ تمس لگ باہ مشقت باہ وری قد تتے پہ گو یہ قانون لاگو ہے چھنا سلا مے تروک یل نہ بوٹ کھورس پہ آئی باہ وری سزا قد دن مے چاس اگر مے بلغم اگر مے تھوک ووک ثی نیرت بہ مکل نو ممبر السلام علیکم ٹھیک جی وارے چھو صحت چھا ٹھیک یم تہ میڈیا اس کن قدم تروو سٹھا دھوج گئی وہ مے اس تہ فون تہ کورمت یہ خوش قسمتی اس کالجس مز تکوٹے رود مت تھی ہنو مے او کن یور مے ہوٹل تروومت بوڑ بار ہوٹل سلامت سلامت ون مے تھی او کن تھی ٹی وی یس سران مے دپ تہ پریژو اکوٹ وچمت بیمت پریژو تھی یت گو جان پہن ناو آئی ایم ساری ہیلو او بعد میں بات کریں گے بعد میں بات اوکے تھینک یو مے دپ تھی کرو پن جی یت جان پہن ناو پرواہ مے باسان کرو ات ہوٹلس ناو فائیو سٹار سیون سٹار ایٹ سٹار نائن سٹار ہے کیا سا چھک ونان فائیو سٹار سکس سٹار ہے کیا روو چھتے چھے ترومت انگریز پائی وند ات کوشرس چونکس میون مطلب چھ چھ موج کشیر کیا سا شیران سر جناب یہ چھ موج کشیر اس کیا چھ یمن انگریز ناون کرون اچھا چانی پسند ٹھیک چھ اچھا تیل کون کرو سی ناو پپو ہوٹل الطاف صاحب دیاز گام کورنے ہس ناو اگرے یت پھپ ہوٹل کورک ناو یور حس نا پتہ پھپھی یوت تی چھس بہ ہے یپر ہسا یوز یا جی پپو بیٹو ٹیٹو یہ انگریز کران ہونین ناو ہے کم سا تفریح کر رٹس بہ کورک یت فیکٹری ناو کارخانہ ناو کوشر ون سا ناو اس پرت کونس ہندی زی پیٹس پہ پھیری آئیڈیا آئیڈیا الطاف صاحب اس کون کرو ات ناو ہوٹل تھوک الطاف صاحب کر سا تھکو ہوٹل ناو سی زی تہندس پہ اہن چکت اس یور یون بازر ٹھیک پتہ اس بان پانے ٹماٹر ویسے ژے کتھ پٮ۪ٹھ روٚٹُتھ دم توتہِ أنِتھ ٹماٹرٕے توتہِ أنِتھ نہٕ ماز پاو وۄنۍ ہے انہٕ ماز دۄہے رٹ پکناو ٹماٹر ؤلی کا کیا سا آز چھ ڈیوٹی پہ ژیری واتان چیری پہنک ہو کیا یت بنوت یہ ہیرا شموک نقشہ ہیو یت کیا گومت یہ کلس کیا چلے خبر گورمنٹ کو پے کشم پے کشم اچھا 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 پے کمیشن یہاں چھ جی پی فنڈس اچھا گو یہ جی پی فنڈس تو یہ کت نا یہ ژکر انشورنس یہ انشورنس اچھا یہ ونتم یس یہ یپر یہ کیا شرین شرین کار مرت مرت ٹریفک جام آئی ایم لیٹ ٹریفک جام دل سی چھ چنائی مائی ہلی کتھی میں جند راز میں
دل دل سی چھے چنانی مائی ہلی کتھی ناج براج میں مگر تھچے ٹھر پانس پن نیسائی وچھتی لاگان چکونے تھچے ٹھر پانس پن نیسائی وچھتی لاگان چکونے Thank you.